السلام علیکم ڈیئر اسٹوڈنٹس، آج جو ہمارا سبق ہے وہ ہے سبق نمبر 9 اور ایثار کا جذبہ جو حصۂ نثر کا ہے۔ آپ پیج نمبر 49 نکالیے۔ ایثار کا مطلب ہوتا ہے قربانی، قربانی کا جذبہ۔ قربانی کا جذبہ وہی دے سکتا ہے جو انسان قربانی دینے کے قابل ہو۔ کچھ ایسا ہی قصہ ہم اس کہانی میں بھی پڑھیں گے اور پھر شروع کرتے ہیں۔ عدنان ایک تاجر تھا جس کا شمار شہر کے رئیسوں میں ہوتا تھا۔ قدرت نے اسے سب کچھ دیا تھا، اگر نہیں کچھ دیا تھا تو وہ اولاد کی نعمت۔ شادی کے بہت سال بعد بھی اس کی بیوی شیبا کی گود سونی تھی۔ اولاد کی حسرت نے اسے کس کس در پر دستک نہ دلوائی، پیروں فقیروں کے چکر نہ لگوائے، گنڈے تعویذ کرنے پر مجبور نہ کیا، پر مراد بر آنے کی کوئی صورت پیدا نہ ہو سکی۔ کچھ وقت یوں ہی گزرنے پر دوستوں یاروں کو بھی تشویش ہوئی۔ کسی نے دوسری شادی کی صلاح دی تو کسی نے بچے کو گود لینے کا مشورہ دیا۔ کچھ نے تھوڑا اور انتظار کرنے اور علاج کرنے پر زور دیا۔ عدنان تو شاید ایسا ہی کرتا، مگر شیبا انتظار کے حق میں نہ تھی۔ اس کا خیال تھا کہ انہیں اگر کچھ کرنا ہے تو فوراً کر لینا چاہیے، چاہے فیصلہ دوسری شادی کا ہو یا بچے کو گود لینے کا، انہیں فوراً کچھ نہ کچھ کرنا چاہیے۔ عدنان کو چونکہ دوسری شادی گوارا نہ تھی، اس لیے فیصلہ یہ ہوا کہ کسی بچے کو فوراً گود لیا جائے۔ چند روز ہی ان کے محلے کا ایک نوجوان جوڑا جیپ کے حادثے میں جاں بحق ہونے کی وجہ سے اپنے 1 سال کے خوبصورت بچے کو پیچھے چھوڑ گیا تھا۔ انہوں نے اسی کو گود لے لیا۔ بچے کا نام زین رکھا گیا۔ چند ہی دنوں کے اندر گھر کی فضا بدل گئی۔ بچہ کیا ملا، جیسے آنگن میں بہار اتر آئی۔ عدنان اور شیبا دونوں بچے کی کلکاریوں میں یوں کھو گئے کہ کچھ مدت تک انہیں اپنے گرد و پیش کی خبر تک نہ رہی۔ وہ ان کی آنکھ کا تارا ہی نہیں، روح کی ٹھنڈک اور دل کا قرار بھی تھا۔ شیبا کی تو جیسے اس میں جان ہی تھی۔ وہ دن بھر اسے کھیلتی رہتی تھی، کچھ اسے ایک طرح کے کپڑے پہناتی تھی، کبھی اسے ایک طرح کے کپڑے پہناتی تھی اور کبھی دوسرے طرح کے۔ جب اس سے بھی تسلی نہ ہوتی تو کوئی اور جوڑا نکال کر اسے پہنانا شروع کر دیتی۔ وقت گزرتا رہا، زین عمر کے ساتھ ہی ساتھ علم و تربیت کے مرحلے بھی طے کرتا رہا۔ ایک اچھا استاد اس کی تعلیم کے لیے رکھا گیا۔ وہ اسے گھر سے باہر بھی نکلنے نہ دیتے تھے کہ کہیں دھوپ یا چھاؤں اس کے رنگ کو میلا نہ کر دے۔ ایثار کا جذبہ ووٚن مےٚ تۄہہِ، سُہ گوٚو قۄربٲنی۔ ایثار مطلب گوٚو قۄربٲنی۔ دَپان عدنان اوس اکھ تاجر، اکھ بِزنِس مین اکھ، ییٚمِس شُمار اوس اَمہِ شہر کٮ۪ن واریاہَن بَڑٮ۪ن رئیٖسَن منٛز گژھان۔ مگر اس کے پاس سب کچھ تھا، قدرت نے اس کو ایک چیز کی کمی تھی، وہ تھی کہ اس کے پاس اولاد کی کمی تھی۔ شادی کرنے کے بہت سال، یعنی کہ خانٛدرٕ پتہٕ تہِ واریاہَس ٹایمَس ہیوٚک نہٕ أمِس بَچہٕ ٲسِتھ کینٛہہ، أمۍ سُنٛد گَرٕ خانداری سورُے کینٛہہ ہسا اوس أمِس، مگر یہِ اولاد اوس نہٕ أمِس کینٛہہ۔ اَمہِ اولاد چہِ حسرت، یہِ اولاد حٲصِل، اولاد سٕنٛدِ باپتھ کَتھ کَتھ جایہِ ووت نہٕ یہِ، کہِ پیٖرَن فقیٖرَن، ڈاکٹرَن، مولویَن، تعویٖذ گٔنٛڈۍ، مگر کینٛہہ وقت گُزریو یِتھَے پٲٹھۍ۔ واریاہو دوستو دیُتہَس مشورٕ، ژٕ کر، یہِ ہسا اوس زبردست پریشان۔ دیُتہَس واریاہ دوست، یار دوستو مشورٕ، اَڑِ دوٚپُس ژٕ کر خانٛدر، اَڑِ دوٚپُس تُہۍ نِیِو منٛگتہٕ، رٔٹِوُن شُر اکھ۔ مگر کینٛہہ وقت گوٚو یِتھَے پٲٹھۍ، أمۍ کوٚر پنٛنہِ أمِس خاندارنہِ شیٖبا سۭتۍ مشورٕ۔ شیٖباہن دوٚپنَس، دوٚپُن، یہِ ژےٚ کَرُن چھُ، ژٕ نہِ فوراً ڈِسیٖجن، ژٕ کر، ژےٚ خانٛدر چھُیا کَرُن کِنہٕ ژٕ اَنہَن منٛگتہٕ شُر؟ مگر عدنانَس اوس نہٕ دوٚیِم خانٛدر کَرُن گوارا کینٛہہ، اس لیے ہسا کوٚر یِمو کٲم، یِمو کوٚر فٲصلہٕ، أسۍ اَنون منٛگتہٕ شُر اکھ۔ کینٛہہ ٹایمہٕ پتہٕ ہسا، تھوڑا کینٛہہ ٹایم گُزریو، یِہِنٛدِس محلَس منٛز گوٚو اکھ حٲدثہٕ اکھ، یِہِنٛدِس اَتھ بستی منٛز گوٚو حٲدثہٕ اکھ۔ اَتھ منٛز اوس اکھ جوان ہسبنٛڈ وایِف، یِہِنٛز ڈیتھ گٔے کار ایٚکسِڈنٹَس منٛز، اور یِمَن روٗد اکھ بچہٕ اکھ، یُس اکھ اوس، سُہ روٗد یِمَن پتھ۔ یِمو کوٚر ڈِسایڈ، أسۍ ہسا نِمون تہٕ یِمو ہسا کوٚر پننہِ جایہِ فٲصلہٕ کہِ أسۍ نِمون یِہوٚے بچہٕ تہٕ رَچھون، یِہوٚے نِمون أسۍ منٛگتہٕ۔ چندنُک اندر ییٚلہِ یِمو یہِ بچہٕ نیوٗکھ، منٛگتہٕ نیوٗکھ، یِہنٛدِس اَتھ مکانس بدلے ہوائے۔ آنٛگنس منٛز گٔے خوشی پٲدٕ۔ تہٕ اور شیبہ دو بچوں کی کلکاریوں میں بھی کھو گئی۔ تہٕ شیبہ یُس أمِس خانٛدارِنۍ ٲس، یِمن ہسا گٔے ییٖژ مَس گٔے أمِس ٲس خوشی منٛز کہِ یِمن روٗد نہٕ نیٚبرِم پَیی دُنیا کَپٲرۍ کیٛاہ چھُ ووت، کوٚت گوٚو، کیٛاہ گوٚو۔ وہ ان کی آنکھ کا ساس، اوس یِمن أچھن ہُنٛد تارا ہی نہیں، روح کی ٹھنڈک اور دل کا قرار بھی تھا۔ شیبہ کی تو جیسے اس میں جان تھی۔ دَپان، وہ دن بھر اس کے ساتھ کھیلتی رہی۔ سۄ ٲس دۄہ کٮ۪ن ژۄن پَہرَن آسان أمِس سۭتۍ گِنٛدان، گۄڈٕ ٲس ہُہ پَلو لاگان، گۄڈٕ یہِ ڈرٛٮ۪س، گۄڈٕ یہِ ڈرٛٮ۪س، گۄڈٕ یہِ ڈرٛٮ۪س۔ وقت گُزریو۔ تہٕ یُس ہسا زین اوس، یُس یہِ بَچہٕ یِمو گود نیوٗ، أمِس تھوٚو یِمو ناو زین۔ زین ہسا گٔے کٲم تہٕ یہِ ہسا لوٚگ بَڑنہِ، وۄنۍ ہسا کٔر یِمو أمِس تعلیٖم تربیت خٲطرٕ اکھ اُستاد ہسا اوٚنُکھ گرٕ أمِس پرناونہٕ خٲطرٕ۔ سُہ ہسا اوس نہٕ تٔمِس ہسا گرٕ نٮ۪بر دِوان نیرنہٕ۔ اَمہِ موٗجوٗب کہِ أمِس ما لَگہِ نیٚبرٕ تاپھ، یوٗت اوس یِمَن، تِمَن منٛز لَگہِ نیٚبرٕ تاپھ زیادٕ تہٕ أمۍ سُنٛد رنٛگ ما گژھِ، بٕتھیُک رنٛگ ما گژھِ خراب۔ اَمہِ خٲطرٕ ٲسۍ نہٕ أمِس گرِ نٮ۪بر تہِ دِوان نیرنہٕ کینٛہہ۔ پٔرۍزیو برونٛہہ کُن۔ زینب آٹھویں درجے میں تھا کہ اچانک ایک دن شیبہ کی طبیعت خراب ہو گئی۔ ڈاکٹر معائنہ کرنے کے لیے آیا تو سن کر انہیں حیرت ہوئی کہ شیبہ کے یہاں بچہ پیدا ہونے والا ہے۔ پہلے تو ان کو یقین نہیں ہوا۔ جب بار بار پوچھنے پر بھی ڈاکٹر نے کہے ہوئے الفاظ دہرانے کے سوا کچھ نہ کہا تو انہیں یوں محسوس ہوا جیسے کائنات کے سارے خزانوں کے دروازے ان پر کھول دیے گئے ہوں۔ بچے کی نعمت شیبہ کو اگرچہ زین کی صورت میں پہلے ہی حاصل ہو چکی تھی، مگر اپنی کوکھ سے اولاد جننے میں قدرت نے عورت کے لیے لذت کا جو سامان چھپا رکھا ہے، وہ اس سے اب تک آشنا نہ تھی۔ قدرت نے اس لذت کو پانے کا سامان بھی اب اس کے لیے پیدا کیا۔ دَپان زین ہسا گوٚو بوٚڑ، یہِ ہسا ووت ٲٹھمہِ منٛز۔ اَکہِ دۄہ ہسا گٔے کٲم، یُس مٲج ٲس شیبہ، یہِ ہسا گٔے اچانک بٮ۪مار۔ ڈاکٹر ہسا ووٚنُکھ، ڈاکٹرن ہسا دوٚپ، دوٚپُن، یہِ ہسا چھِ بیٚکِس حسابس منٛز۔ تہٕ ڈاکٹرن ووٚن، یہِ ہسا چھِ پریگننٹ۔ تہٕ یِم ہسا گٔے زبردست، یہِ شیبہ ٲس، یہِ ہسا گٔے زبردست خۄش۔ حالانکہ أمِس اوس أمِس اولادٕچ نعمت ٲس آسان آلریڈی زین سٕنٛز شکلہِ منٛز میٚژِ، مگر یُس ہسا زَنہِ پَنُن اولاد دود چھُ آسان، یُس ہسا اللہ تعالیٰ ہن یِمن منٛز چھُ آسان تھوٚومُت صلٲحیت، یُس ہسا یِمن اَتھ پننِس اولادس درد چھُ آسان، سُہ چھُنہٕ آسان بہرحال وۄپرٕ سُنٛد کینٛہہ۔ وہ اس بات تک آشنا نہ تھی، قدرت نے اس لذت کو پانے کے سامان بھی اس کے لیے پیدا کیے تھے۔ پھر یوں ہوا کہ یک بعد یک دیگر اس کے یہاں دو لڑکے پیدا ہوئے۔ زین جسے اب تک بے پناہ توجہ حاصل تھی، اب آہستہ آہستہ بے توجہی کا شکار ہونے لگا۔ دَپان پھر، دَپان پَتہٕ ہسا گٔے کٲم، اَمہِ پَتہٕ ہسا زاے أمِس شیباہَس زٕ لٔڑکہٕ، اَکھ زٕ لٔڑکہٕ زایَس کِنہٕ زینَس بَغٲر۔ تہٕ أتھۍ منٛز ہسا گوٚو آہستہ آہستہ یُس ہسا یہِ زین چھُ، أمِس کُن ہسا گوٚو شیبا ہُنٛد توجہ واریاہ کم۔ عدنان اب بھی اسے بیٹے کی طرح پیار کرتا تھا، مگر یُس عدنان اوس، سُہ ہسا اوس بالکل زینَس سۭتۍ یِتھَے پٲٹھۍ محبت کران، رچھان یِتھ پٲٹھۍ برونٛہہ اوسُس رچھان، مگر اس کے پاس وقت ہی کتنا تھا۔ سُہ اوس اکھ، کیازِ کہِ سُہ اوس اکھ تٲجِر اکھ، سُہ اوس بزنس مین اکھ، تٔمِس چھُ آسان آلریڈی وقتٕچ کمی آسان، جو وہ اس کے ساتھ گزارتا۔ کاروبار کے بھاگ دوڑوں میں وہ سارا دن مصروف رہتا تھا۔ سُہ حض اوس اکثر بیشتر آسان آورٕے۔ شیبا کی توجہ بچوں پر مرکوز تھی، زین کے لیے اب اس کے پاس وقت نہ تھا۔ شیبا یُس أمِس موج ٲس، سۄ ٲس پننٮ۪ن دۄن شُرٮ۪ن، یِم تٔمِس پنٕنۍ شُرۍ ٲسۍ، سۄ ٲس سورُے وقت دِوان تِمنٕے۔ تہٕ زینَس خٲطرٕ اوس نہٕ أمِس وقت میلان کِہیٖنۍ۔ دوسری طرف زین فطرتاً اس قدر حساس تھا کہ اسے یہ تبدیلی بری طرح محسوس ہونے لگی۔ اب وہ کالج کا طالب علم تھا، خاصا سمجھدار بھی ہو چکا تھا۔ یُس زین اوس، سُہ ہسا اوس پتہٕ کالجس منٛز ووتمُت، سُہ اوس پتہٕ کالجس پران، سُہ اوس خاصا سمجھدار، تٔمِس اوس سمجھ یِوان میانہِ ماجہِ منٛز کیٛازِ آیہِ اچانک یہِ تبدیلی۔ پہلے تو اپنی ماں کے برتاؤ میں نمودار ہونے والی تبدیلی کی وجہ سے اس کی سمجھ میں نہ آئی۔ مگر گویا سُہ اوس پریشان کہِ میٲنۍ مٲج کیٛازِ بدلے اچانک، یہِ آو نہٕ تٔمِس سمجھ کینٛہہ۔ پھر ایک دن جب وہ کالج سے گھر پہنچا تو اسے ماں باپ کی گفتگو سننے کا موقع ملا۔ اَکہِ دۄہ ہسا آیہِ کالجہِ پٮ۪ٹھ اچانک گرٕ۔ أمۍ سُنٛد مول موج اوس پانہٕ ؤنۍ کران کتھ۔ کیٛاہ کتھ ٲسۍ کران؟ جس سے اس پر یہ راز فاش ہو گیا کہ آج تک جنہیں اپنے والدین سمجھتا رہا ہے، وہ دراصل محض اس کے پالنے والے ہیں۔ راز کیٛاہ اوس؟ یِم ٲسۍ یِہوٚے کتھ کران کہِ زین یُس یہِ چھُ، زینس لٔج پَے کہِ بہٕ چھُس نہٕ یِہُنٛد شُر، یِہُنٛد اولاد چھُس نہٕ بہٕ کینٛہہ، بہٕ چھُس آسان یِمو منٛگتہٕ اوٚنمُت، یِمو ہسا صرف روٚچھمُت۔ اس انکشاف سے اگرچہ اسے بڑا صدمہ ہوا، مگر اس نے ان پر یہ ظاہر نہ ہونے دیا کہ اسے حقیقت معلوم ہو چکی ہے۔ مگر زینن ہسا کوٚر یِتھ پٲٹھۍ پنُن برتاو، یِتھ پٲٹھۍ پنُن بِہیو کہِ أمِس دیُت نہٕ محسوٗس پننِس مٲلِس ماجہِ گژھِ نہٕ کہِ أمِس چھِ سچٲیی ہٕنٛز پتہ۔ ماں کے برتاؤ نے زین کے دونوں بھائیوں کے مزاج کو بھی متاثر کیا۔ یُس ہسا ماجہِ ہُنٛد برتاو اوس أمِس سۭتۍ، اَمہِ سۭتۍ ہسا گٔے أمۍ سٕنٛدۍ بٲے زٕ تہِ گٔے تھوڑا مُتٲثر۔ اسے اپنا شریک سمجھ کر اس سے نفرت کرنے لگے۔ تِمن ہسا باسیو یہِ چھُ اَسہِ حصہٕ منٛز شریٖک، تِم لٔگۍ أمِس سۭتۍ نفرت کرنہِ۔ عدنان نے شیبہ اور اپنے دونوں لڑکوں کو بہت سمجھانے کی کوشش کی۔